السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھِ اَسہِ تُہنٛزِ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد راتکُے سبق مُکمل کرُن، تہٕ ییٚمیُک عنوان چھُ وۄلُر۔ آز چھِ اَسہِ اَمِکۍ ٲخری اقتباس پرٕنۍ۔ زٲنہٕ لانٛکہِ پٮ۪ٹھ اوس بڈشاہ صٲبن اکھ محل تعمیٖر کرنوومُت۔ اَمہِ علاوٕ چھےٚ اَتہِ اکھ مسجد تہٕ اکھ مندر تہِ بناونہٕ آمٕتۍ۔ یِمن دۄشوٕنی تعمیٖرن ہٕنٛدۍ آثار چھِ از تہِ اتھ لانٛکہِ پٮ۪ٹھ نظرِ گژھان۔ یہِ خوٗبصوٗرت زُو چھُ وۄنۍ خستہٕ حال۔ بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتس منٛز آو لانٛکہِ أنٛدۍ أنٛدۍ کنہِ دیوار کھالنہٕ تہٕ ژۄشوٕیو پاسو آس دِوٕرۍ کنٮ۪ن ہٕنٛدۍ یارٕ بل تعمیٖر کرنہٕ تہٕ بس۔ وۄلرس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان، یِمن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕکٮ۪ن اکثر گورٮ۪ن ہٕنٛدۍ چاروٲے پلان چھِ۔ رکھس اینڈ فارمز محکمہٕ چھُ یِمن گورٮ۪ن نِش اکھ فیٖس وصوٗل کران، یتھ گاسہٕ چرٲے ونان چھِ۔ گٲرۍ چھِ وۄلرٕچ اکھ اہم وۄپد۔ وۄلرس أنٛدۍ پٔکۍ بسن والٮ۪ن اکثر لوٗکن چھُ گارٮ۪نٕے پٮ۪ٹھ اوزکہٕ چلان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھُٹرٲوِتھ تہِ۔ پھُٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھلس چھُ ژوٚر مۄل یِوان۔ گٲرۍ چھِ کٔشیٖرِ نٮ۪بر تہِ سوزنہٕ یِوان۔ گٲرۍ کمٲے کرن والٮ۪ن چھےٚ محکمہ محلِ سِنگارس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسن کڑنہِ پٮ۪وان۔ نیٖلٮ۪ن گارٮ۪ن یا نَیہِ نِلس گارٮ۪ن ہٕنٛز لاسنہِ چھُ کمٕے رقم برُن پٮ۪وان، ییٚلہِ زن کمایہِ گارٮ۪ن ہٕنٛزِ لاسنہِ زیادٕ پونٛسہٕ برٕنۍ چھِ پٮ۪وان۔ یِتھ پٲٹھۍ چھےٚ محکمہ محلِ سِنگارس کٲفی آمدنی یِوان۔ وۄلرٕچ گاڈٕ چھےٚ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄزٕلۍ چٲنٛٹھۍ کٔرِتھ ہنا کرٛہنہِ رنٛگہٕ یِم گاڈٕ چھےٚ سٮ۪ٹھاہ مزٕدار آسان۔ وۄلرس أنٛدۍ أنٛدۍ ناون تہٕ لۄکچن لۄکچن لرٮ۪ن منٛز بسن وٲلۍ گاڈٕ ہٲنز چھِ أتھۍ کارس پٮ۪ٹھ پنُن گُزارٕ کران۔ گاڈٕ رٹنہٕ خٲطرٕ لاسنہِ دِنہٕ تہٕ پونٛسہٕ وُگراونہٕ خٲطرٕ چھُ سرکارُک اکھ الگ محکمہٕ، یتھ محکمہ فِشریٖز ونان چھِ۔ یِمو لاسنیو سۭتۍ تہِ چھےٚ سرکارس کٲفی آمدنی یِوان۔ یِمو اہم پٲداوارو علاوٕ چھِ وۄلرس منٛز ندٕرۍ وۄپدان۔ وۄلرس منٛز چھُ یٲگۍ ٲبی جاناوارن ہُنٛد کٲفی تعداد تہِ آسان۔ یِمن ٲبی جاناوارن چھِ بیوٚن بیوٚن قٕسم، مگر سارنٕے چھِ پٔچھن ونان۔ ندرٮ۪ن تہٕ پٔچھنن ہٕنٛدِ شِکارٕ سۭتۍ تہِ چھُ واریاہن لوٗکن اوزکہٕ چلان، اوزکہٕ میلان۔ پٔچھن چھِ والہٕ واشہِ سۭتۍ تہِ رٹنہٕ یِوان تہٕ بندوٗقو سۭتۍ تہِ شِکار کرنہٕ یِوان۔ شِکارٮ۪ن ہٕنٛدِ لاسنہِ پونٛسہٕ سۭتۍ تہِ چھےٚ محکمہ رکس اینڈ فارمسیزس کٲفی آمدنی یِوان۔ وۄلرس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موجوٗد، یِمن منٛز کٲفی تعدادس منٛز ویرِ وۄپداونہٕ چھےٚ یِوان۔ یِتھٮ۪ن بڑٮ۪ن بڑٮ۪ن ویرِ وارٮ۪ن چھِ نرسری تہِ ونان۔ یِم ویرِ چھُ محکمہ جنگلات وۄپداوان۔ یِہوٚے محکمہٕ چھُ اَمِچ رٲچھ راوَٹھ تہِ کران۔ ویرِ پلاٹ بالغ گٔژھِتھ چھےٚ یہِ ژٹنٲوِتھ محکمس کٲفی آمدنی حٲصِل سپدان۔ ویرِ لٔکٕر چھےٚ مٮ۪وٕ پیٹہِ تہٕ کرکٹ بیٹ بناونہٕ علاوٕ زالنس تہِ لگان۔ یِتھ پٲٹھۍ چھےٚ وۄلرس عوٲمی تہٕ سرکٲری سوٚتھرس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت۔ یِم سٲری چیٖز نظرِ تل تھٲوِتھ چھِ نیٚبرِم سٲلٲنۍ وۄلرُک سٲر کرنہٕ خٲطرٕ یژھِ تہٕ پژھِ سان یِوان۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سبق گوٚبریو مُکمل۔ تہٕ یہِ چھُ کٲشرُے، کٲشُر آسہِ تۄہہِ سمجھ یِوان۔ تہٕ بیٚیہِ دِمو أسۍ تھوڑا نظرِ ہنا۔ دَپان وۄلُر ہسا چھُ ایشیاہُک ساروی کھۄتہٕ بوٚڑ اکھ سر اکھ۔ تہٕ یہِ لوٚگوُ تۄہہِ پتہ کہِ یہِ چھُ شہرٕ پٮ۪ٹھ 45 کِلوٗمیٖٹر دوٗر۔ تہٕ یہِ ہسا چھُ واریاہَن تحصیٖلَن منٛز باگنہٕ یِوان، مثلاً بنٛڈٕپوٗر یا سۄنوٲرۍ تحصیٖل چھُ، یا یِتھَے کٔنۍ یہِ ہسا یہِ سوپور تحصیٖل چھُ، یا یِتھَے کٔنۍ بیٚیہِ یہِ ہسا یہِ یِمَن ہُمَن تحصیٖلَن ہٕنٛدۍ گام چھِ اَتھ أنٛدۍ پٔکھۍ بَسان۔ تہٕ بیٚیہِ چھُ تۄہہِ پَتہ کہِ اَتھ ہسا چھِ، اَتھ سۭتی چھِ اَکھ سنٛگر اَکھ، اَکھ پہاڑی اَکھ، یَتھ کرٛالہٕ سنٛگر وَنان چھِ۔ تہٕ اَتھ سنٛگرِ پٮ۪ٹھ ہسا چھُ اَکھ اَستان، یَتھ زَن بابا شُکر الدیٖن وَنان چھِ۔ تہٕ دَپان، آز برٛونٛہہ ہسا اوسمُت چھُ اَتہِ اَکھ، یہِ ہسا یہِ کرٛال اَکھ بَسان، چاروٲے رَچھان، تہٕ تٔمِس اوسمُت چھُ ناو سنٛدمت۔ تہٕ دَپان، اَتہِ یُس بادشاہ اوسمُت چھُ، سُہ ہسا چھُ اوسمُت عٲش پرست۔ تہٕ یہِ ہسا یہِ اَتھ علاقَس ٲسۍمٕتۍ چھِ اَمہِ برٛونٛہہ وَنان کیٛاہ؟ سُہ وٕچھِو تُہۍ کہِ اَتھ ہسا چھُ ٲسۍمٕتۍ یہِ ہسا یہِ ناوَے تٔمۍ سٕنٛدسٕے پٮ۪ٹھ۔ اَتہِ ٲسمٕژ چھِ پانٛڈوَن ہٕنٛز رازدٲنۍ۔ پانٛڈو چھِ تۄہہِ پَتہ گوٚبرِ، پانٛڈو کٕم گٔے؟ پانٛڈو گٔے یِمَے ہسا یِم، تُہۍ چھِو وٕچھان ہُتہِ پَٹنہٕ تِم پانٛڈو، تِم کَنہِ بَجہِ بَنٲیِتھ تِم بٔڑۍ مکان، تِم ٲسمٕتۍ چھِ زبردست طاقتور، صحت مند، تہٕ تِمَن چھِ ٲسمٕتۍ وَنان پانٛڈو۔ تِہِنٛز رازدٲنۍ، تِہِنٛز راجدٲنی ٲسمٕژ چھِ اَتہِ۔ تٲریٖخ دان چھِ لیکھان کہِ یُس زَن یہِ ہسا یہِ اَتہِ یِم راجہِ اوس تہٕ اَمیُک یہِ ہسا یہِ، أمِس کیٛاہ اوس ناو؟ أمِس اوس ناو سندر سین۔ سندر سین اوس أمِس راجَس ناو، یُس یہِ بادشاہ اَتہِ اوس۔ تہٕ أمِس ہسا اوس کیٛاہ؟ یہِ ہسا اوس زبردست عٲش پرست۔ تہٕ لُکھ تہِ ٲسۍ کیٛاہ؟ بُرٕ کامٮ۪ن منٛز مُلوث گٔمٕتۍ، عٲش پرستی کُن ٲسۍ گٔمٕتۍ۔ تہٕ اَتہِ ہسا اوس اَکھ بُزرگ اَکھ، یہِ ہسا یہِ بسان کرٛالہٕ زٲژ ہُنٛد اَکھ، تہٕ ییٚمِس زَن ناو اوس ننٛد گُپتہٕ۔ تہٕ ننٛد گُپتہٕ اوس یِمَن بدکار لُکَن نیک بننٕچ دعوت دِوان۔ دٲے گوٚو، داے کیٛاہ گوٚو؟ داے دِوان گوٚو دعوت دِوان۔ یہِ ہسا اوس یِمَن وَنان۔ مگر لوٗکھ ڈٔلۍ نہٕ پنٛنہِ ہَنٛدِ کِہیٖنۍ۔ تہٕ تِم ٲسۍ ننٛد گُپتَس رٮ۪ژھ تُلان، مطلب بدرد وَنان، لٮ۪کہٕ کَڑان، یہِ ہسا یہِ رٮ۪ژھ کَڑان، رٮ۪ژھ کَڑان۔ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکٕے أکِس کوہ تھٔنٛگِس پٮ۪ٹھ، أتھۍ یَتھ زَن کرٛالہٕ سنٛگر وَنان چھِ۔ أمۍ سٕے ننٛد گُپتہٕ نٲوۍ کرٛالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہَس کرٛالہٕ سنٛگر ناو، ییٚتہِ بابا شُکر الدیٖن سٕنٛز زِیارت چھِ۔ گٔے مطلب کمٕے کال گٔژھِتھ ہسا کٔر کٲم، آو سنٛدمت نگرس، یُس یہِ شہر اوس، اَتھ اوس ناو سنٛدمت نگر۔ اَتھ سنٛدمت نگرس ہسا آو بُنیُل اکھ، تہٕ یہِ شہر ہسا گوٚو سورُے زٔمیٖن بوٗزۍ۔ اَتہِ ہسا بنیٛاو اکھ زیُس اکھ۔ زیُس کیٛاہ گوٚو؟ کھۄڈ اکھ۔ تہٕ کھۄڈس منٛز ہسا گوٚو آب پٲدٕ۔ کیٛاہ گوٚو پٲدٕ گوٚبریو؟ آب۔ تہٕ أتھۍ آبس ہسا بنیٛاو پتہٕ وۄلُر، یَتھ گۄڈٕ ٲسۍ وَنان مہاپدم سرس، مہاپدم ٲسۍ وَنان أتھۍ۔ مہاپدم سرس ٲسۍ اَتھ وَنان۔ تہٕ اَمہِ پَتہٕ ہسا گوٚو ہَنہِ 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 ووٚنہَس وۄلُر۔ تہٕ وۄلرَس منٛز باغ چھُ اَکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان۔ اَتھ ہسا کیٛاہ؟ وۄلرَس منٛز باغ چھُ اَکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان، یَتھ آز تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبرایہِ وۄتھان چھِ۔ اَتھ چھِ بَڑٕ ناگ وَنان۔ کیٛاہ چھِ وَنان گوٚبریو؟ وۄلرَس منٛز باغ ہسا چھُ، اَتہِ ہسا چھُ اَکھ بوٚڑ ناگ اَکھ وُزان، یَتھ زَن کیٛاہ وَنان چھِ؟ بَڑٕ ناگ۔ دَپان بَڑٕ ناگَس ہسا ییٚلہِ أسۍ اوکُن گژھو ایٚکسکرشن، تَمہِ دۄہ پٲوزیو یاد، بہٕ ہاوٕ تۄہہِ گوٚبریو یہِ بَڑٕ ناگ کیٛاہ گوٚو، یہِ کُس، یہِ کَتٮ۪تھ چھُ۔ تَتھ جایہِ چھِ بٔڑۍ بٔڑۍ آبہٕ لَمبَکھ آز تہِ نیران۔ تہٕ سُہ ہسا چھُ لَمبَکھ نیران، یُس زَن اوٚڑ کِلوٗمیٖٹر تام تقریٖباً یِہٕنٛز یِم یہِ ہسا یہِ تِم بُبراے پَکان چھِ۔ بَڑٕ ناگ علاوٕ، مطلب بَڑٕ ناگ علاوٕ چھِ وۄلرٕکِس آبَس باقٕے کۄلہٕ تہِ، مطلب دٔریاو تہِ رَلان۔ بٕتھِ بٕتھِ، مطلب جایہِ جایہِ پٮ۪ٹھ۔ تِمَن أڑۍ ہسا چھِس رَلان کَتہِ؟ سۄنوارِ ہٕنٛدۍ بانیٖر اَکھ گام، بانیٖر گام نِش چھِ رَلان اَتھ سۭتۍ۔ بانیٖر چھُ اَکھ گام اَکھ۔ بانیٖر پٮ۪ٹھ چھِ اَتھ درجن واد نالہٕ بَنان۔ اَتہِ پٮ۪ٹھ چھِ اَتھ الگ الگ نالہٕ بَنان، یِمَن ییٖرِ وَنان۔ یِمَن کیٛاہ چھِ وَنان؟ ییٖرِ۔ یِمَن ییٖرٮ۪ن چھِ بیوٚن بیوٚن ناو، الگ الگ یِمَن ہٕنٛدۍ ناو۔ وٮ۪تھ علاوٕ دَپان یُس زَن دٔریاے جہلِم چھُ، وٮ۪تھ چھِ وَنان کَتھ؟ دٔریاے جہلِمَس۔ تہٕ وٮ۪تھِ علاوٕ چھِ اَتھ واریاہ پہٲڑی نالہٕ تہِ پٔرژَر کران۔ یِمَن نالَن منٛز چھِ بنڈپوٗرِ اَنٛد مدھومتی نالہٕ أکِس نالَس، نالہٕ گٔے یِم زَن کۄلہٕ وَسان چھِ آسان۔ بیٚکِس ناو أرِن نالہٕ، بیٚکِس چھُ ناو سوپور اَنٛد چھُ آسان نِنٛگلہِ نالہٕ، یَتھ نِنٛگلہِ وَنان چھِ، نِنٛگلہِ۔ تہٕ یَتھ یِتھَے کٔنۍ تہٕ ہٲنٛزویرِ نالہٕ قٲبلِ ذِکِر، بیٛاکھ چھُ ہٲنٛزویرِ نالہٕ۔ یِمو علاوٕ تہِ چھِ سونٛتھ کالہِ اَتھ واریاہ نالہٕ بیٚیہِ تہِ رَلان، مگر یِہُنٛد یہِ دَژر چھُ آسان، یِہُنٛد یہِ شور چھُ آسان، یِہُنٛد یہِ زور چھُ آسان، یہِ چھُ ہردَس منٛز ختم گژھان۔ ہردٕ پتہٕ چھُ وۄلرَس بَڑٕ ناگہٕ تہٕ ویٚتھِ سۭتۍ زُو زٮ۪تہٕ آسان۔ اَمہِ پتہٕ حظ چھُ آسان اَتھ دٔریاے جہلِم سۭتۍ رَلان تہٕ بیٚیہِ چھُس آسان بَڑٕ ناگہٕ سۭتۍ زور روزان، بَس نَتہٕ گژھِ نہٕ یہِ وۄلُر روزِ نہٕ کامیاب کینٛہہ۔ بَڑٕ ناگَس ہنا دوٗر پَہَن مشرق پاس چھُ زین العابدیٖن بڈشاہ صٲبُن اکھ تعمیٖر۔ دَپان اَتھ بَڑٕ ناگَس، یہِ ہسا یہِ ہنا دوٗر پَہن حظ چھُ اکھ تعمیٖر کرنومُت اکھ کیٛاہ؟ یہِ ہسا یہِ اکھ زُو اکھ تعمیٖر کرنومُت۔ اکھ زُو کیٛاہ گوٚو؟ زُو چھِ وَنان چِڑیا گَرَس تہِ۔ تہٕ زُو چھِ وَنان یِتھ کٔنۍ تہِ اگر کانٛہہ جاے بَناوو، یہِ ہسا یہِ کانٛہہ، مطلب بَناوو یہِ، یَتھ وَنان چھِ پارک ہِش یا بیٚیہِ کانٛہہ، تہٕ اَتھ تہِ وَنو زُو یا۔ اَتھ چھِ زٲنہٕ لانٛکھ وَنان۔ دَپان یِمو حظ چھُ بَنومُت اَتہِ اکھ، یَتھ زَن زینا لینٛک وَنان، زینا لینٛک تہِ چھِ وَنان یِتھ کٔنۍ، تہٕ زٲنہٕ لانٛکھ تہِ چھِس زٲنہٕ لانٛکھ چھِ کٲشرِس منٛز وَنان۔ تہٕ یۄس آیہِ، یہِ کِتھ کٔنۍ آیہِ بَناونہٕ؟ دَپان زٲنہٕ لانٛکھ ہسا چھِ بَجَن بَجَن ناوَن منٛز آیہِ میٚژ تہٕ کَنہِ سارنہٕ، پَتہٕ آیہِ تِم زٔمیٖنَس منٛز، اَتھ آبَس منٛز پھاٹاونہٕ اَتٮ۪تھ، تہٕ اَتہِ آو اَکھ یہِ ہسا یہِ زُو اَکھ تعمیٖر کرنہٕ۔ زُو چھِ وَنان گوٚبرِ، یِتھ کٔنۍ تُہۍ وَنان چھِو یہِ ہسا یہِ جزیٖرہ۔ جزیٖرہ گوٚو یَتھ ژۄپاسے آب آسہِ۔ زٲنہٕ لانٛکہِ پٮ۪ٹھ اوس بادشاہ صٲبَن اَکھ محل تعمیٖر کوٚرمُت۔ اَتہِ ہسا اوس أمۍ اَکھ محل تعمیٖر کوٚرمُت۔ محل گوٚو مطلب واریاہ بِلڈِنٛگ، واریاہ مکان ٲسۍ تعمیٖر کرنٲومٕتۍ۔ اَمہِ علاوٕ چھِ اَتھ اَکھ مسجد، اَتہِ ہسا ٲس اَکھ مسجد تہِ تعمیٖر کرنہٕ آمٕژ، بیٚیہِ اَکھ مندر تہِ آمُت تعمیٖر کرناونہٕ، یِہٕنٛدۍ کہِ وٕنہِ تہِ اَسہِ آثار موٗجوٗد، آثار گٔے نِشان موٗجوٗد چھِ۔ یِمن دۄشوٕنی تعمیٖرن ہٕنٛدۍ آثار چھِ آز تہِ اَتھ لانٛکہِ پٮ۪ٹھ نظرِ گژھان۔ یہِ خوٗبصوٗرت زُو چھُ وۄنۍ خستہٕ حال، دَپان یہِ خوٗبصوٗرت زُو یُس بنومُت اوسُکھ اَتٮ۪تھ، یہِ ہسا چھُ وۄنۍ خستہٕ حال، یہِ چھُ ختم گوٚمُت وۄنۍ۔ بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتس منٛز آو لانٛکہِ أنٛدۍ أنٛدۍ کَنہِ دیوارن۔ دَپان اَتہِ ہسا آو کیٛاہ؟ تہٕ اَتھ لانٛکہِ أنٛدۍ أنٛدۍ یُس یہِ لانٛک بنٲوٕکھ، زینہ لانٛک بنٲوٕکھ، تہٕ اَتھ سۭتۍ سۭتۍ آو أنٛدۍ أنٛدۍ بناونہٕ کَنیو دیوار۔ بیٚیہِ آو ژۄشوَے پاسو کیٛاہ؟ دِوٕرۍ کَنٮ۪ن ہٕنٛدۍ یاربل بناونہٕ۔ تہٕ اَمہِ سۭتۍ آیہِ یہِ بنٛد کرنہٕ، ترٛاونہٕ یِتھَے کٔنۍ۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان۔ وۄلرَس دَپان وۄلُر یُس زَن جیٖلہِ وۄلُر چھُ، اَتھ أنٛدۍ أنٛدۍ ہسا چھِ سٮ۪ٹھاہ بٔڑۍ مٲدان، یِمَن منٛز کیٛاہ، یہِ ہسا یہِ أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕ کٮ۪ن گورٮ۪ن ہٕنٛدۍ چاروٲے تہِ پَلان چھِ۔ رَکٕس اینڈ فارمٕز چھِ اَتھ محکمَس وَنان، یِم زَن گورٮ۪ن نِش فیٖس وصوٗل کران چھِ تہٕ یِمَن چھِ یِم چاروٲے رَچھنُک اِجازت دِوان یِمَن، یہِ ہسا نَیَن منٛز، یِمَن یہِ ہسا یہِ، یِمَن نرسٔرِیَن منٛز۔ گٲرۍ چھِ وۄلرٕچ اَکھ اَہَم وۄپَد۔ دَپان یِم زَن تُہۍ کھٮ۪وان چھِو گٲرۍ، یِم ہسا چھِ اَہَم وۄپَد اَکھ، مطلب پیداوار اَکھ۔ وۄپَد گٔے پیداوار۔ یِم چھِ وۄپدان کَتہِ؟ وۄلرَس منٛز۔ وۄلرَس أنٛدۍ پٔکۍ بَسَن والٮ۪ن اَکثر لُکَن چھِ گارنٕے پٮ۪ٹھ اوزکہٕ چَلان۔ اَکثر یِم اَتہِ لُکھ بَسان چھِ، تِمَن ہسا چھُ کیٛاہ؟ اوزکہٕ چَلان أتھی پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ تہٕ گٲرۍ کمٲے کرن والٮ۪ن چھِ محکمے محلہِ سِنگارس کُن رۄپیہِ پٮ۪وان برنہِ۔ دَپان پھُٹرٲوِتھ گارٮ۪ن حظ چھُ آسان ژوٚر مۄل، تہٕ ہُمن کَنہِ، یِم زَن کٔنٛڈۍ دار گٲرۍ چھِ آسان، تِمن چھُنہٕ آسان تیوٗتاہ قۭمَتھ کینٛہہ۔ نیٖلٮ۪ن گارٮ۪ن یا نَیہِ نِلَس گارٮ۪ن چھِ وَنان، نَیہِ نِلَس گارِ تہِ، گٲرۍ تہِ چھِ تِمَے وَنان۔ أمۍ رۄپیہِ، مطلب، یِہٕنٛز لاسن حٲصِل کرنہٕ خٲطرٕ چھِ کَمٕے پونٛسہٕ پٮ۪وان بَرٕنۍ۔ مگر یِم زَن کَمایہِ گٲرۍ چھِ آسان، کَمایہِ گارٮ۪ن ہٕنٛز لاسن خٲطرٕ پونٛسہٕ، تَتھ ہسا چھُ پٮ۪وان سٮ۪ٹھاہ پونٛسہٕ بَرُن۔ یِتھ پٲٹھۍ چھِ محکمہٕ محلہِ سِنگارَس تہِ کٲفی پونٛسہٕ آمدٔنی رنٛگہٕ یِوان۔ وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ یِم ہسا چھِ آسان تِم ہنا وۄزٕلۍ چٲنٛٹھۍ کٔرِتھ کرٛہنہِ رنٛگَس پٮ۪ٹھ گاڈٕ۔ یِم چھِ آسان سٮ۪ٹھاہ مَزٕ آسان یِمَن، سٮ۪ٹھاہ مَزٕدار چھِ یِم گاڈٕ آسان۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ ناوَن تہٕ لۄکچَن، مطلب، وۄلرَس أنٛدۍ أنٛدۍ لۄکچَن لۄکچَن ناوَن تہٕ بیٚیہِ یِمَن لَرٮ۪ن، لۄکچَن لۄکچَن لَرٮ۪ن، یِم زَن، مطلب، مکان تہِ آسان بَنٲومٕتۍ وۄلرَس أنٛدۍ أنٛدۍ، تِم تہِ چھِ آسان بَنٲومٕتۍ ناوَن اَمہِ پٮ۪ٹھ۔ تہٕ یِمَن ہسا چھِ آسان کیٛاہ؟ یِمَن منٛز بَسَن وٲلۍ یِم زَن گاڈٕ ہٲنز چھِ آسان، تِم ہسا چھِ یا أتھۍ کارَس پٮ۪ٹھ پَنُن گُزارٕ پَکناوان۔ گاڈٕ رَٹنہٕ خٲطرٕ چھِ لاسنہٕ، یہِ ہسا یہِ، حٲصِل کرنہٕ خٲطرٕ چھِ تِمَن پونٛسہٕ پٮ۪وان دِنۍ۔ اَمہِ سۭتۍ چھِ محکمَے ماحلہِ، اَمہِ خٲطرٕ چھُ یُس یِم پونٛسہٕ یِمَن لاسنَن خٲطرٕ وصوٗل کران یا یِمَن باقیَن، یہِ ہسا یہِ، جُرمانہٕ رٔنٛگۍ وصوٗل کران یا باقٕے چیٖزو خٲطرٕ وصوٗل کران یِمَن نِش، تہٕ أمِس ہسا چھُ، اَتھ محکمَس چھِ وَنان محکمَے، مطلب محکمَے فِشریٖز۔ تہٕ یِمو لاسنو سۭتۍ تہِ چھےٚ سرکارَس کٲفی آمدنی یِوان۔ یِمو اہم پٲداوارو علاوٕ چھِ وۄلرَس منٛز ندٕرۍ تہِ وۄپدان۔ ندٕرۍ چھِ گوٚبریا کھیٚمٕتۍ، یُس سیُن رَنان چھِ۔ وۄلرَس منٛز چھِ یٲگۍ ٲبی جاناوارَن، یٲگۍ ٲبی جاناوار گوٚو یِم نہٕ، مطلب، یہِ ہسا یہِ، پالنہٕ آسَن یِوان، یِم نہٕ رَچھان آسوکھ أسۍ کینٛہہ۔ یٲگۍ ٲبی جاناوار گٔے تِمَے۔ تہٕ اکثر اَتھ واریاہ تعداد اَتھ وۄلرَس منٛز آسان۔ یِمَن ٲبی جاناوارَن چھِ بیوٚن بیوٚن قٕسٕم، یِمَن چھِ الگ الگ قٕسٕم آسان۔ تہٕ سارنٕے چھِ کُلہُم پٲٹھۍ وَنان پٔچھِن۔ ندرٮ۪ن تہٕ پٔچھنن ہُنٛد شِکار کرنہٕ خٲطرٕ یا، یہِ ہسا یہِ، شِکار کٔرِتھ ہسا چھِ اَتہِ کٮ۪ن واریاہَن لوٗکَن اوزکہٕ میلان۔ پٔچھِن چھِ والہٕ واش تہِ رَٹنہٕ یِوان تہٕ بیٚیہِ بنٛدوٗقو سۭتۍ تہِ شِکار کرنہٕ یِوان۔ شِکارٮ۪ن ہٕنٛدۍ لاسنہِ پونٛسہٕ سۭتۍ تہِ چھُ محکمہٕ ماحلہِ سِنگارَس کٲفی آمدنی یِوان۔ محکمہٕ، یہِ ہسا یہِ، محکمہٕ رخصس، اَتھ چھِ وَنان محکمہٕ رخص اینڈ فارمیسِز، یُس اَتھ، یہِ ہسا یہِ، یِمَن شِکارٮ۪ن خٲطرٕ یہِ لاسنہٕ وغیرہ دِوان چھِ۔ تہٕ وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد، یِمو منٛزٕ کٲفی تعدادَس منٛز ویٖرِ وۄپداونہٕ، اَتہِ چھِ یِوان ویٖرِ وۄپداونہٕ، مطلب ویٖرِ کیٛاہ گٔے؟ یِم تہِ ییٚتہِ چھِ وٕچھان، ییٖرِ یِتھَے کٔنۍ چھِ آسان تَتہِ وۄپدایمٕژ، مگر تِم چھِ آسان وۄپدایمٕژ کٔمۍ؟ محکمَن، محکمَے جنٛگلاتَن۔ تہٕ تِمَے چھِ تِم پَتہٕ ییٚلہِ بٔڑۍ بَجہِ تِم گژھان چھِ، پَتہٕ چھِ ژَٹناوان تِم تہٕ تِمَن ہُنٛد پونٛسہٕ تہِ چھُ محکمَس کُن گژھان۔ تہٕ یِتھ کٔنۍ تہِ چھُ محکمَس فٲیدٕ یِوان۔ ویٖرِ پٕلاٹ بالِنٛگ گٔژھِتھ چھِ ژَٹنٲوِتھ محکمَے کٲفی آمدنی حٲصِل سَپدان۔ تہٕ ویٖرِ لٔکٕر چھِ مٮ۪وٕ پیٹٮ۪ن تہٕ بیٚیہِ کٕمَن کِرکَٹ بیٹَن علاوٕ زالنَس تہِ لَگان۔ دَپان یہِ ہسا چھِ مٮ۪وٕ پیٹٮ۪ن استعمال یِوان کرنہٕ۔ تُہۍ چھِو یَپٲرۍ وٕچھان گوٚبریا، یِم ییٖرِ کٕنان چھِ یا پھرٛٮ۪س کٕنان چھِ، یِہٕنٛز لٔکٕر کَتھ لَگان چھِ؟ یِمَن بَناوان چھِ پیٹہِ، یِمَن پیٹٮ۪ن منٛز أسۍ اَمبٕرۍ سوزان چھِ۔ تہٕ بیٚیہِ ہسا چھِ اَتھ منٛز اَتھ بیٹ تہِ بَنان۔ تہٕ بیٚیہِ چھِ اَتھ کیٛاہ؟ بیٚیہِ تہِ چھِ یہِ واریاہَن چیٖزَن استعمال یِوان کرنہٕ۔ تہٕ یِتھ پٲٹھۍ چھِ وۄلرَس عوٲمی تہٕ سرکٲری سطحس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت حٲصِل۔ یِتھ پٲٹھۍ چھُ وۄلُر یِوان ماننہٕ لُکَن منٛز تہِ تہٕ عوامَس منٛز تہِ تہٕ یہِ ہسا یہِ سرکارَس منٛز تہِ، سرکٲرۍ سطحس پٮ۪ٹھ تہِ۔ یِم سٲری چیٖز نظرِ تَل تھٲوِتھ چھِ نیٚبرِم سٲلٲنۍ یور یژھِ تہٕ پژھِ سان یِوان، شوقہٕ سان یِوان یِمَن ڈَلَن ہُنٛد، یِمَن جھیٖلَن ہُنٛد سٲر کرنہِ یا یِم زَن ییٚتہِ صحت افزا مقام چھِ تِمَن ہُنٛد سٲر کرنہِ۔ تہٕ اِنشاء اللہ یہِ ہسا یہِ موسم روزِ ٹھیٖک تہٕ حالات تہِ گژھن ٹھیٖک۔ اِنشاء اللہ أسۍ تہِ کرو ایٚکسکرشن، یِم سٲری چیٖز وٕچھو أسۍ وۄلرَس منٛز، یِم یِم چیٖز چھِ، یِم پٔچھِنۍ چھِ، یِم باقٕے چیٖز چھِ، یِم تہِ۔ تہٕ تَمہِ دۄہ گژھِ یاد پاوُن، یِم یِم سبق گژھِ ذہنَس منٛز تھاوُن، یِم یِم چیٖز وٕچھو أسۍ سٲری اِنشاء اللہ۔ تہٕ وۄنۍ کوٚر اَسہِ یِتھ کٔنۍ مُکمل یہِ سبق، تہٕ پگاہ کرو أسۍ اَمِچ مشقی سوالات، تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ یا اگر تُہۍ یژھِو تہٕ یِمَن الفاظن تہِ دِمو أسۍ تھوڑا بیٚیہِ، یہِ ہسا یہِ زیُس۔ کیٛاہ گوٚو؟ زیُس گوٚو سوٚن کھۄڈ۔ چورُس چھُ اَتہِ لیٖکھِتھ، چورُس گوٚو ژورو طرفو یا ژُکوٗنٛجل۔ باڑو، باڑو گوٚو، باڑو کیٛاہ سا گوٚو؟ باڑو گوٚو کاڈ، مطلب زیچھر یا کھجر وغیرہ، یہِ کیٛاہ سا چھُ اَتھ وَنان؟ باڑو۔ بیٛاکھ کیٛاہ سا گوٚو؟ سَر، سَر گوٚو بوٚڑ ناگ۔ بیٛاکھ گوٚو تیٚہہ، تیٚہہ گوٚو زور۔ بیٛاکھ گوٚو گُنٛڈ، گُنٛڈ گوٚو، گُنٛڈ کیٛاہ سا گوٚو گوٚبریو؟ شاباش۔ آب۔ گُنٛڈ گوٚو کیٛاہ؟ آب آو۔ گوٚو زٔمیٖنُک حد۔ آب گوٚو زٔمیٖنُک، آب آو زٔمیٖنُک حد کیٛاہ؟ حد بندی کٔرِتھ حصہٕ، گُنٛڈ وَنان تَتھ۔ مطلب ییٚمہِ سایڈٕ یِم الگ الگ آسہِ آب تہٕ زٔمیٖن گژھان، تَتھ چھِ وَنان گُنٛڈ۔ زُو زٮ۪تھ، زُو زٮ۪تھ گوٚو طاقت یا زِندگٲنی۔ خستہٕ حال، خستہٕ حال کیٛاہ سا گوٚو گوٚبریو؟ خستہٕ حال گوٚو آوسیمتِس حالتس منٛز یا بِگڑیومُت، اَتھ چھِ وَنان خستہٕ حال۔ تہٕ یِتھ کٔنۍ گٔے الفاظ معنی تہِ مُکمل، یِتھ کٔنۍ گوٚو یہِ لیسن تہِ مُکمل۔ تہٕ وۄنۍ کَرو أمِس أسۍ مشقی سوالات، تِم کَرو اِنشاء اللہ پگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔